السلام علیکم ٹاٹھو بچو، یہ ژورمہ جمٲژ ہند کٲشر، أسۍ ٲسۍ کران اتھ سوال، آز چھُ اسہِ کرُن لفظن کٔرِو اچھر باگے، یعنی یِم لفظ چھِ اسہِ الگ الگ کٔرِتھ لیکھٕنۍ. مثال اکھ چھُ اسہِ اورے دِتھ رٲزۍ، رے الف، اتھ چھِ پٮ۪ٹھ کٔنۍ ٲج نِشٲنی، زود لۄکُٹ یے، گوٚو رٲزۍ. بیاکھ چھُ رُتُے، رے، یتھ چھُ لیکھُن رے، رے یس پٮ۪ٹھ کٔنۍ پیش، تے، تیز تہِ چھُ پیش. پتہٕ چھُ رے تے بوٚڑ یے، رُتُے. بیاکھ چھُ شان، یہِ چھِ رَلٲیِتھ لیکھِتھ، یہِ چھِ اَسہِ الگ الگ کٔرِتھ لیکھُن. شان کَمہِ کَمہِ حرفہٕ سۭتۍ چھِ یِوان لیکھنہٕ؟ شیٖن، الف تہٕ نوٗن، گوٚو شان. یہِ چھُ رُتُے. یہِ چھِ شان، شیٖن، الف تہٕ نوٗن، شان. پَتہٕ چھُ بِتُر، بیٚیِس تَل کِنۍ زیر، تیز چھُ پیش. پَتہٕ چھِ ری، بِتُر، بے، زیر، تے پیش، رے، بِتُر. وۄنۍ لیکھو أسۍ ییٚتٮ۪تھ رَلٲیِتھ بِتُر، بے، زیر، تے، پیش، رے، بِتُر. بیاکھ چھُ اَسہِ مِثال وٕچھِتھ وٲٹِو پرٛٮ۪تھ لفظَس سۭتۍ تم تہٕ بَنٲوِو نٔوۍ لفظ. مِثال چھِ اَسہِ اَکھ دِتھ اورَے سوز تم، پَتہٕ چھِ یہِ رَلٲیِتھ لیکھِتھ اِکَٹھے کٔرِتھ سوز تم. بیٛاکھ چھِ ییٚتٮ۪تھ لیکھِتھ روز تم، اَتھ چھِ تم رَلاوُن، تیم یِم تم، روز تم. پَتہٕ لیکھو ییٚتٮ۪تھ رَلٲیِتھ أسۍ ری، واو، زی، روز، تیم یِم تم، روز تم. بیٛاکھ چھُ بوز تم، بوز تم، تیم یِم تم، بے، واو، زی، بوز، تیم یِم تم، بوز تم. تھاو تم، تھٲ، الف، واو، تھاو، تیم یِم تم، تھاو تم، تھٲ، الف، تھاو، واو، تیم یِم تم، تھاو تم. باو، بے، الف، واو، باو، تیم یِم تم، باو تم، بے، الف، باو، واو، باو، تیم یِم تم، باو تم. ہاو تم، یَتھ چھُ اَتھ تیم یِم رَلاوُن، پَتہٕ چھُس بَناوُن اَکُے ہاو تم، ہے، الف، ہاو، واو، ہاو، تیم یِم تم، ہاو تم.